رۄپیَس، 150 رۄپیَس، 100 رۄپیَس آسہِ سُہ ڈَبہٕ۔ مِٹھایہِ پھوٚل کھٮ۪وان، پَتہٕ کَتھ لَگہِ؟ کَتھ چھا لَگہِ؟ چھا لَگان کُنہِ؟ 150 رۄپیہِ ضایع۔ کاش یِہوٚے پونٛسہٕ کَرٕہا جمع، اَکھ کوٗر وَلہُن نَکھٕ، سیدٕ کوٗر، یۄس وٕنکٮ۪س مٲنٛزِ اَتھٕ دٲرِتھ۔ ترٛےٚ ژورِ کورِ چھِ مےٚ وَلنہِ نَکھٕ۔ ہے، مانتا ہے، گوٚو کیٛاہ اَسہِ؟ أکیٛاہ ماشاء اللہ، أسۍ کھٮ۪وان بۄہرٮ۪ن بَروسہٕ۔ 10 سِنۍ آسَن، 15 سِنۍ آسَن، 20 سِنۍ، اَکھ سیُن کَرہو کَم۔ اَتے والو نَکھٕ، یتیٖم کوٗرا والہون نَکھٕ۔ ہاں؟ فاطمہ زہراہس کرا حوالہٕ، مطلب معٲفی دِژ۔ تہٕ فاطمہ زہرا سلام اللہ علیہا فِکرِ ٲس گژھان کتھ؟ جہنمس۔ مگر أسۍ تہِ مے کامہِ کران۔ وۄنۍ وٕچھتو تُہۍ، اچھا، یہِ تہِ اکھ پریشٲنی۔ چاہے گوٚبُر ٲسِن، چاہے کوٗر ٲسِن، یا کانٛہہ تہِ ٲسِن، مُشکِل ییٚلہِ آسان، پریشٲنی ییٚلہِ آسان، دَچھِ گنٛڈان، گنٛڈنہِ چھِ دَچھِ۔ یِم دٔپِو پگاہ مُشتاق صٲبُن دَچھِ چھَنہٕ گنٛڈنہِ۔ عالمی گژھان دَچھِ گنٛڈان، چھِ سا گنٛڈان؟ یا زہرا مدد کر، یا ابوالفضل عباس مدد کر، چھِ حظ وَنان کِنہٕ نہ؟ گوٚو آلو چھِ أسۍ کران، دعوت چھِ کران جناب عباس، جناب زہراہس کَمہِ ساتہٕ؟ ییٚلہِ مُشکِل۔ وۄنۍ ییٚلہِ أمۍ سٕے کورِ خانٛدر آسہِ، تَمہِ ساتہٕ کَس کران دعوت؟ شیطان، ڈُبہٕ ڈُبس، ماشاء اللہ۔ کاش اَمہِ ساتہٕ کرہا فاطمہ زہراہس دعوت۔ اَمہِ ساتہٕ کیٛازِ اَسہِ مٔشِتھ گژھان فاطمہ زہرا؟ اَمہِ ساتہٕ کیٛازِ مٔشِتھ گژھان جناب ابوالفضل عباس؟ اَمہِ ساتہٕ کرہاو أسۍ دعوت جناب ابوالفضل عباسس، اکھ سیُن کھیٛاوون سُہ۔ ترٛےٚ کھیٚیِو تہٕ اکھ سیُن حضرت فاطمہ الزہرا، کٔرِو اکھ سیُن کم۔ اَتے دٔپِو حضرت زہرا سٕنٛز کوٗر ما آسہِ کانٛہہ، سیدٕ کوٗر ما آسہِ کیٛاہ؟ ہے، وۄنۍ جمانہ گوٚو، چھا کتھ بوزان چھِو نا میٛٲنۍ کتھ؟